برادرانِ اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ اکھ آیتِ مقدس سورہ بقرٕچ تلاوت، یۄس 183 آیت چھِ سورہ بقرٕچ، اور یتھ أزکِس رٮ۪تس سۭتۍ نزدیٖکی وابستگی چھِ۔ بہرحال، یہِ چھِ اکھ مشہوٗر تہٕ معروٗف آیت، تہٕ یہِ آیت چھو تۄہہِ بوٗزمٕژ تہِ، اور بُتھِ تہِ روزن لُکھ یہِ وَنان تہِ تہٕ بوزان تہِ۔ مگر کمٕے چھِ تِم لوٗکھ یِم اتھ ہٮ۪کان چھِ سمجھِتھ۔ تتھ پس منظرس منٛز کٔر مےٚ یہِ آیت تلاوت کہِ أسۍ تہِ کرہو کوٗشش یہِ آیت سمجھنٕچ، کیازِ یہِ چھِ اکھ عظیٖم پیغام ہٮ۪تھ اَسہِ کُنتھ آمٕژ یہِ آیت۔ یہِ چھُ اکھ عظیٖم سبق ہٮ۪تھ اَسہِ کُنتھ آمٕژ۔ تہٕ اللہ تعالیٰ چھُ غرض کہِ تُہۍ گٔژھِو یہِ پیغام سمجھِنۍ تہِ، تہٕ تُہۍ گٔژھِو یہِ عظیٖم نعمت پتہٕ حٲصِل تہِ ہٮ۪کٕنۍ کٔرِتھ۔ تہٕ یہِ چھُس بہٕ بار بار وَنان کہِ قرآنِ پاک وَننہٕ خٲطرٕ یۄس شوٗب تہٕ شباہت گژھِ آسٕنۍ، سۄ چھَنہٕ مےٚ پانَس منٛز یِوان لَبنہٕ کینٛہہ۔ اور یہِ چھُنہٕ کانٛہہ لۄکٕٹ مۄکٕٹ کَتھا کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد کلام، یُس جبریٖل امیٖن علیہ الصلوۃ والسلامن آسہِ اوٚنمُت، تہٕ آخری پیغمبر، عظیٖم کائنات، ییٚمہِ کائناتٕچ عظیٖم ہستی، تٔمِس پٮ۪ٹھ آسہِ نٲزِل سَپُدمُت، تہٕ بہٕ چھُس تَمچی کَتھ کَران۔ تہٕ سۄ چھَنہٕ مےٚ ہِوِس کمزور تہٕ نالایق اِنسان سٕنٛز سۄ کَتھ کینٛہہ۔ تَتھ پس منظرس منٛز چھُس بہٕ بَڑٕ مودبانہٕ گُزٲرِش یہِ کَران کہِ یِمَن تامَتھ میٛٲنۍ آواز چھِ واتان، کہِ تِم کَرن پننہِ غور و فِکرِ سۭتۍ، پننہِ مطالعہ سۭتۍ اور پننہِ توجہ سۭتۍ میٛانٮ۪ن کمزوٗرین ہُنٛد اِزالہٕ۔ اور بیٚیہِ چھُس بہٕ اللہ تعالیٰ ہَس کُن تہِ دُعا گو کہِ سُہ دِیِن مےٚ توفیٖق، حوصلہٕ تہٕ ہِمت کہِ بہٕ ہٮ۪کہٕ اَتھ آیتَس سۭتۍ کینٛہہ حق ادٲیی کٔرِتھ۔ بہرحال، یہِ آیت چھُ تۄہہِ بوٗزمٕژٕے، مگر بہٕ وَنہٕ، یَتھ منٛز چھِ کینٛہہ الفاظ، ایٖمانٕچ کَتھ تہِ چھِ آمٕژ، صیامٕچ کَتھ تہِ چھِ آمٕژ، تقوہٕچ کَتھ تہِ چھِ آمٕژ۔ اور اگر اَتھ منٛز ایٖمانٕے اِنسانَس فِکرِ تَرِ، مےٚ چھُ باسان، اَمہِ پَتہٕ چھِ أمۍ سٕنٛدۍ سٲری مرحلہٕ سہل تہٕ آسان گژھان۔ پَتہٕ چھَنہٕ أمِس زیادٕ سَمجھاونٕچ پٮ۪وان ضوٚرَتھ کینٛہہ، بلکہِ یہِ کینٛژھا پَتہٕ أمِس وَنو، یہِ چھُ دَپان، بہٕ اوسُس یی ژھانٛڈان، مےٚ ٲس اَمچی ترٛیش، مےٚ ٲس اَمچی بۄچھِ۔ تِتھ پٲٹھۍ چھُ أمِس پَتہٕ یہِ فِٹ گژھان۔ اور اگر یہِ ایٖمان پٲدٕ گژھِ نہٕ کینٛہہ، تہٕ بہرحال تیٚلہِ چھِ بَڑٕ عجیٖب صوٗرت حال پٲدٕ گژھان کہِ ییٚمیُک تذکرٕ چھُ یعنی بَڑٕ ووکھٕ تہٕ خطرناک الفاظن منٛز یِوان بیان کرنہٕ۔ از روو یہِ قرآن، از روو یہِ حدیث۔ تہٕ بہٕ گژھٕ نہٕ تَمہِ کِس تفصیٖلَس منٛز کینٛہہ، مگر مۄختصر یِمہٕ بہٕ اَتھ آیتَس کُنَتھ وۄنۍ۔ کہِ اَتہِ منٛز آو وَننہٕ گۄڈٕنیتھٕے، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو ایٖمان چھُ اوٚنمُت۔ تُہۍ وٕچھِو، اَتہِ چھُ یِوان گۄڈٕنیتھ خاص أکِس گرُپَس أکِس ناد دِنہٕ۔ اَتہِ چھُ یِوان کُنہِ خاص جمٲژ کُن ناد دِنہٕ۔ اَتہِ چھُ یِوان کُنہِ خاص اِنسانَس کُن ناد دِنہٕ۔ یہِ چھُ سَمجھنٕچ ضروٗری، کیٛازِ یہِ چھُ دُنیاہَس منٛز تہِ أسۍ یہِ اصوٗل اَپناوان۔ دُنیاہَس منٛز کِتھ پٲٹھۍ چھِ أسۍ یہِ اصوٗل اَپناوان کہِ اگر کانٛہہ بیمار گژھِ، أسۍ چھِ ڈاکٹرَس ناد دِوان۔ اگر سڑک آسہِ بَناوٕنۍ، اگر بٔڑ بار بِلڈِنٛگ آسہِ بَناوٕنۍ، أسۍ چھِ اِنجیٖنَرَس ناد دِوان۔ اگر دیوار آسہِ کھالُن، أسۍ چھِ دٔسِلَس ناد دِوان۔ اگر دٲر آسہِ بَناوٕنۍ تہٕ شیرٕنۍ، أسۍ چھِ چھانَس ناد دِوان۔ بہرحال، یِم چھِ مُختٔلِف چیٖز، یِم بہٕ تۄہہِ عرض چھُ، یِم ہیٚکِو تُہۍ یِتھَے پٲٹھۍ باقٕے مِثال تہِ سَمجھِتھ۔ گوٚو، ییٚلہِ تہِ ناد چھُ دِوان کانٛہہ، سُہ چھُ اَمہِ حیثیت دِوان أمِس ناد، أمِس چھُنہٕ آسان باقیَن ہُنٛد تعصُب کینٛہہ۔ یعنی ییٚلہِ أسۍ کٲنٛسہِ ڈاکٹرَس وَنو، "ژٕ کَر أمِس بٮ۪مار سُنٛد علاج"، اَمہِ ساتہٕ چھُنہٕ اَسہِ اِنجیٖنَر سُنٛد حسد کینٛہہ، اَمہِ ساتہٕ چھُنہٕ اَسہِ اِنجیٖنَر سُنٛد بغض کینٛہہ۔ یا ییٚمہِ ساتہٕ أسۍ اِنجیٖنَرَس چھِ وَنان، "ژٕ بَناو یہِ بٔڑ بارٕ سڑک یا ژٕ بَناو یہِ بٔڑ بارٕ بِلڈِنٛگ"، اَمہِ ساتہٕ چھُنہٕ أسۍ ڈاکٹر سُنٛد حسد کینٛہہ، ڈاکٹر سُنٛد تعصُب کینٛہہ۔ تیٚلہِ کَتھ بُنیادَس پٮ۪ٹھ چھِ یہِ ناد دِوان؟ گوٚو، دُنیاہَس منٛز چھِ أسۍ یہِ اصوٗل اَپناوان اور یِہوٚے اصوٗل چھُ اللہ تعالیٰ تہِ اَپناوان، بلکہِ ہیٚچھناوان تہِ یِہوٚے اصوٗل تھٲیزیو تُہۍ دُنیاہَس منٛز جاری تہٕ سٲری، تاکہِ تُہٕنٛزِ دُنیہٕچ کامہِ گژھن بہتریٖن اندازَس منٛز یِن تِم انجام دِنہٕ۔ اور أسۍ چھِ اَمہِ حیثیت دِوان ڈاکٹرس ناد یا انجینئر صلٲحیت کِس بُنیادس پٮ۪ٹھ، رنٛگہٕ کِس بُنیادس پٮ۪ٹھ نہٕ کینٛہہ، قومہٕ کِس بُنیادس پٮ۪ٹھ نہٕ کینٛہہ، وطنہٕ کِس بُنیادس پٮ۪ٹھ نہٕ کینٛہہ، اور أسۍ چھِنہٕ کُنہِ جنسہٕ کِس بُنیادس پٮ۪ٹھ أمِس یہِ ناد دِوان کینٛہہ، بلکہِ چھِس دِوان اَتھ بُنیادس پٮ۪ٹھ کہِ أمِس منٛز چھِ یہِ صلٲحیت۔ یعنی أمِس منٛز چھِ یہِ صلٲحیت، اور تَمہِ صلٲحیت سۭتۍ یۄس زَن یہِ کٲم چھِ اَسہِ انجام دِنۍ، اَمہِ کھۄتہٕ بہتریٖن صلٲحیت چھُنہٕ کٕہٕنۍ تھاوان۔ اور اَمہِ کامہِ خٲطرٕ اگر بہتریٖن کانٛہہ ہستی چھِ، کانٛہہ نفر چھُ، کانٛہہ اِنسان چھُ، کانٛہہ کٲسِب چھُ، سُہ چھُ یِہوٚے ایٖمان وولٕے۔ گویا ایٖمان والٮ۪ن ناد دِنہٕ پتہٕ چھُ اللہ تعالیٰ یہِ اَمہِ کَتھِ ہُنٛد حٮ۪س دِوان کہِ تُہۍ چھِو سُہ بہتریٖن اِنسان، تُہۍ چھِو نہٕ وۄنۍ عام اِنسان کینٛہہ، تُہۍ چھِو نہٕ وۄنۍ کانٛہہ عام اِنسانا کینٛہہ، تُہۍ چھِو نہٕ وۄنۍ کانٛہہ عام سونٛچا تھاوان کینٛہہ، تُہۍ چھِو نہٕ وۄنۍ کانٛہہ عام شعوٗرا تھاوان کینٛہہ، تُہۍ چھِو نہٕ وۄنۍ کانٛہہ عام عقلٕے یوت تھاوان کینٛہہ، بلکہِ تۄہہِ اندر چھِ اَمہِ مزیٖد تہِ بیٚیہِ کینٛہہ صلٲحیت آمٕژ، اور تَتھ صلٲحیت کِس بُنیادس پٮ۪ٹھ چھِ أسۍ یِوان ناد دِنہٕ، یا ایھا الذین آمنوا۔ اور تُہۍ وٕچھِو، اگر ڈاکٹرس تَگہِ نہٕ بٮ۪مارس علاج کرُن کینٛہہ، سُہ کُس ڈاکٹر چھُ پتہٕ؟ اگر انجینئرسٕے تَگہِ نہٕ سڑک بناوٕنۍ کینٛہہ، بلڈنگ بناوٕنۍ کینٛہہ، سُہ کیُتھ انجینئر چھُ؟ اور انجینئرس نِش چھُنہٕ یہِ تہِ ایکسپیکٹ کینٛہہ کہِ یہِ تہِ سوٗنٛچِو تُہۍ پارٕ، یا ڈاکٹرس نِش چھُنہٕ یہِ تہِ آسان ایکسپیکٹ کینٛہہ کہِ ڈاکٹر کیٛاہ دِیہِ پیشنٹس کُنہِ قٕسمُک کانٛہہ اُلٹہٕ دوا یا خۄدا نخواستہٕ سُہ دِیہِ أمِس زہر۔ اور انجینئرس نِش تہِ چھُنہٕ آسان یہِ ایکسپیکٹ کینٛہہ کہِ سُہ چھُنہٕ کُنہِ جایہِ بجلی پول منٛزٕ سڑک کڑان کھڑا کینٛہہ۔ یِم کتھ چھُس بہٕ امہِ غرضہٕ خٲطرٕ ونان، کیازِ یِم کتھ چھِ أسۍ پننِس ایٖمانس منٛز دۄہراوان، تمہِ موٗجوٗب چھِ پٮ۪وان مےٚ یِم وننہِ، نتہٕ چھِ باسان یِم عجیٖب کتھٕ۔ مگر ایٖمان کِس معاملس منٛز چھِ أسۍ یِم حربہٕ اپناوان۔ ڈاکٹر کِس معاملس منٛز چھِ أسۍ تران فِکرِ سُہ کرِ نہٕ یہِ حرکت کینٛہہ، مگر ایٖمان کِس معاملس، اور تتہِ چھُو تۄہہِ پانے باسان، اگر ڈاکٹرٕے دی پیشنٹس زہر، تہٕ سُہ کُس ڈاکٹر چھُ، کیٛاہ تٔمِس خلاف ہیٚکہِ نا ایکشن گٔژھِتھ؟ اگر انجینئرٕے تِژھ کانٛہہ سڑک بنایہِ کہِ یتھ منٛز زن تٔمۍ کینٛہہ دۄب آسن کھڑا کٔرمٕتۍ یا کانٛہہ چیٖز، اور یہِ چھُس بہٕ امہِ غرضہٕ خٲطرٕ تہِ ونان کہِ اسہِ چھِ سمجھمٕچ عام طور مُسلمان سٕنٛز لیول یِہے۔ یعنی ڈاکٹر سٕنٛز لیول گٔے یہِ، یہِ گژھِ نہٕ ڈاکٹرس، یعنی یہِ گژھِ نہٕ پیشنٹس دیُن زہر کینٛہہ۔ اور انجینئر سٕنٛز لیول چھِ أسۍ سمجھمٕژ کہِ یہِ گژھِ نہٕ دۄب کھنٕنۍ سڑکہِ منٛز کینٛہہ، یہِ گژھِ نہٕ بجلی پول کرُن کھڑا سڑکہِ منٛز کینٛہہ۔ حالانکہ یہ تو اس کی سوچ میں بھی نہیں ہے، یہِ چھُنہٕ أمۍ سٕنٛدِس وہمہٕ گُمانس منٛز تہِ، بلکہِ ڈاکٹر سٕنٛز تہٕ انجینئر سٕنٛز کتھ کٔرِتھ چھِ أسۍ ونان، امہِ کھۄتہٕ بہتریٖن علاج ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ انجینئر سٕنٛز کتھ چھِ أسۍ تیٚلہِ کران کہِ امہِ کھۄتہٕ بہتریٖن سڑک ہیٚکہِ نہٕ کٕہٕنۍ بنٲیِتھ، تِم فزکس ہٕنٛدۍ سٲری روٗل ہیٚکن مدِ نظر تھٲیِتھ، اور تاکہِ ایکسیڈنٹ ہیٚکن نہٕ اتھ سڑکہِ پٮ۪ٹھ گٔژھِتھ کینٛہہ۔ گوٚو، یہِ چھُ آسان قٲبلیت کِس بُنیادس پٮ۪ٹھ، صلٲحیت کِس بُنیادس پٮ۪ٹھ چھُ آسان یہِ آمُت وننہٕ، یا ایھا الذین آمنوا۔ ییٚتٮ۪ن تہِ گوٚو، چانہِ کھۄتہٕ بہتریٖن ہیٚکہِ نہٕ یہِ کٲم کٕہٕنۍ انجام دِتھ دُنیاہس منٛز۔ اور دوٚیمہِ طرفہٕ چھُ أمِس یہِ ٹیسٹ تہِ آسان کہِ ژےٚ ییٚمہِ کتھِ ہُنٛد دعویٰ چھُے، وَلہٕ أسۍ آزماووتھ وۄنۍ ییٚمہِ کامہِ سۭتۍ، یُس ژےٚ دعویٰ چھُے، ژٕ چھُکھا تتھ پننِس دعواہس منٛز اُتران کِنہٕ نہ؟ اور بیٚیہِ کیٛازِ چھُ أمِس یِوان یہِ وننہٕ؟ اور اگرے تُہۍ اتھ ایٖمانس منٛز ژھیٚنِو، مےٚ کیٛازِ ووٚن یہِ ایٖمان اَمہِ قٕصت؟ اور بُنیٲدی طور اگرے قرآنِ پاکس پٮ۪ٹھ أسۍ نظر ترٛاوو، ترٛےٚ چیٖز چھُ ونان قرآنِ مُقدس کہِ أکِس مُسلمانس منٛز گژھن آسنہِ، ییٚمیُک زن شاذ و ناظرٕے چھُ سانٮ۪ن وازن منٛز آسان یا وننس منٛز آسان یا بوزنس منٛز آسان۔ یعنی ایکسیپشنلی، ادروائز اکثر تہٕ بیشتر چھِ أسۍ تِمو چیٖزو نِش بالکل غٲفِل۔ اور تِم چھِ وَنان قرآنِ پاک، اولی الالباب، اولی الابصار، اولی الایدی۔ ییٚلہِ أمِس یِم ترٛےٚ صلٲحیت چھِ گژھان پٲدٕ، أمِسٕے آو وننہٕ اصلی ایٖمان اَنن وول، أمِسٕے آو وننہٕ ایٖمان وول، أمِسٕے آو وننہٕ کہِ ژٕ چھُے پٔزۍ کینٛہہ۔ کیازِ؟ اتھ منٛز چھِ أمِس آسان پننہِ عقلہِ علاوٕ، یۄس زن اکھ عام عقل چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس اندر، تمہِ عقلہِ علاوٕ چھِ أمِس منٛز آسان قرٲنی عقل۔ اور سُہ گوٚو اولی الالباب۔ اور دوٚیِس تِتھے پٲٹھۍ، یِتھ پٲٹھۍ زن ڈاکٹرس چھِ آسان پننہِ عقلہِ علاوٕ میڈیکل ساینسٕچ عقل، انجینئرس چھِ آسان پننہِ عقلہِ علاوٕ انجینئری ساینس ہٕنٛز عقل تہٕ سینس موٗجوٗد۔ یِتھے پٲٹھۍ چھُ مُسلمانس تہِ آسان قرٲنی عقل۔ مگر قرآنس سۭتۍ کوٗتاہ تعلق چھُ اَسہِ؟ تُہۍ وٕچھِو پانے، اگرے وٕنکیٚس تہِ أسۍ پننِس پانس کرو محاسبہٕ، کۭتیاہ آسہِ صُبحس تہِ قرآنِ پاکٕچ یہِ ہسا یہِ تلاوت کٔرمٕژ یا اتھ کانٛہہ آیت سمجھنٕچ کوٗشش کٔرمٕژ، ییٚلہِ زن سون وُڑُن تہٕ وۄتھرُن چھُ قرآنِ پاکٕے۔ أسۍ ہٮ۪کو نہٕ قرآنِ پاک بغٲر مُسلمان سوٗنٛچتھٕے۔ بقولِ علامہ اقبال، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ اے اِنسان، اگر ژٕ یژھان چھُکھ بحیثیت مُسلمان زندگی گُزارٕنۍ، تیٚلہِ چھُ یہِ قرآن بغٲر نامُمکِن۔ مگر آز چھُ ساروی کھۄتہٕ أسۍ غٲفِل قرآن نِش۔ اور اتھ منٛز چھِ سٲنۍ واعظ تہِ، اتھ منٛز چھِ سٲنۍ عٲلِم تہِ، اتھ منٛز چھِ سٲنۍ مُفتی تہِ، الا ماشاء اللہ ایٚکسیپشنز آسن، مگر مجموعی پکچر چھِ یِہوٚے۔ یہِ چھُس بہٕ بار بار ونان اور وثوق سان ونان۔ اور یہِ چھُ مشرق، مغرب، جنوب، شمال سون حال یِہوٚے۔ تہٕ بہرحال، دوٚیِم اوسُس بہٕ وَنان اولی الابصار۔ گوٚو، أمِس چھُ أچھَن ہٕنٛدِ گاشہِ علاوٕ آسان دِلُک گاش تہِ، یَتھ رسوٗلِ رحمت صلی اللہ علیہ وسلم فرموو، یہِ حدیث تہِ چھُ واریاہ مشہوٗر تہٕ معروٗف کہ مومن کی فراست سے بچو، وہ اللہ کے نور سے دیکھتا ہے۔ أمِس چھُ دِلَس آمُت گاش آسان، گاش آسان آمُت۔ یَتھ زَن قرآن پاک چھُ ادروایز وَنان اِنسانَس، لا تعمی الابصار ولکن تعمی القلوب فی الصدور۔ یعنی أڑۍ لُکھ ہسا چھِ تِم، تِمن چھَنہٕ أچھ آسان أنۍ کینٛہہ، اللہ تعالیٰ چھُ تِمن أنۍ مانان۔ مگر تُہۍ تہِ تھٲیزیو یاد، بہٕ چھُسو نہٕ وَنان تٔمِس اوٚن کینٛہہ، ییٚمِس نہٕ أچھَن آسہِ گاش کینٛہہ، بلکہِ خۄداے تعالیٰ سٕنٛدٮ۪ن نظرن منٛز چھُ سُہ اوٚن، ییٚمِس نہٕ دِلس آسہِ گاش کینٛہہ۔ گوٚو، تُہۍ وٕچھتو اکھ کتھ، أکِس أنِس کتہِ وَنہِ ژٕ وَلہٕ ژٕ تھاو روزٕ؟ ییٚمِس نہٕ قرٲنی عقل آسہِ، تٔمِس کتہِ وَنہِ ژٕ تھاو روزٕ؟ کیٛازِ اَتھ چھِ سۄے عقل ضروٗرت، اَتھ چھُ یِہوٚے گاش ضروٗرت یِمن روزن۔ یہِ چھُنہٕ اَسہِ تھوٚمُت یاد کینٛہہ، اَسہِ چھُ تھوٚمُت یہِ سرسری طور یہِ یاد، یہِ ایمان۔ اور تَمی ووٚن رسوٗلِ رحمت صلی اللہ علیہ وسلمن، من صام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ کہ ییٚمہِ ایٖمانہٕ سۭتۍ تہٕ احتساب سان سُہ یہِ ماہِ رمضان دوٚر، تٔمۍ سٕنٛدۍ سٲری گۄناہ گٔے معاف۔ مگر اَتھ تہِ وَنو اَتٮ۪ن، اَتھ حدیث مُبارکَس تہِ، یہِ ہسا یہِ، اَتھ یہِ سمجھنَس منٛز تہِ چھِ أسۍ انتہٲیی غلط فہمی ہٕنٛدۍ شِکار۔ حالانکہ حدیث مُبارک چھُ أنۍ مۄختہٕ، ییٚمِس قرآن یی سمجھ، تٔمِس نِش چھُنہٕ پَتہٕ یہِ حدیث مُبارک سمجھُن مُشکِل کینٛہہ۔ اوتوا الحکمۃ، کیازِ قرآن پاکس متعلق وننہٕ، یہِ رسول رحمت صلی اللہ علیہ وسلمس متعلق آو وننہٕ، یہِ چھُو تۄہہِ کتابہِ ہُنٛد علم دِوان۔ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ، بیٚیہِ چھُو اکھ حکمت کران تۄہہِ عطا، اکھ وِزڈم کران تۄہہِ عطا، اکھ دانٲیی کران تۄہہِ عطا۔ ییٚمِس سۄ دانٲیی گژھِ قرآن پاکٕچ عطا، تٔمِس نِش چھُنہٕ کانٛہہ تہِ حدیث مُبارک سمجھُن مُشکِل کِہیٖنۍ۔ بلکہِ تٔمۍ سٕے تَگہِ ساروی کھۄتہٕ زیادٕ حدیث سمجھُن۔ اور کیازِ؟ اتھ معاملس منٛز چھِ أسۍ ونان، ییٚمِس ہسا، تَمیُک مطلب گوٚو، أمِس گژھن سٲری گۄناہ معاف۔ اگر أسۍ سٲری گۄناہ معاف نِمو عام پٲٹھۍ، تیٚلہِ چھُس بہٕ ونان، جُڈِشری تہِ چھُ تیٚلہِ اِنکار کرُن، یہِ تہِ چھُ بنٛد کرٕنۍ، لا اینڈ آرڈر ڈپارٹمنٹ تہِ چھُ بنٛد کرُن، تہٕ جیل تہِ چھِ بنٛد کرٕنۍ۔ تیٚلہِ چھُ وَنُن پرٛٮ۪تھ کٲنٛسہِ اِنسانَس، گرٕ تھاو ماہِ رمضان چہِ روزٕ تہٕ ژٕ گوکھ آزاد۔ پَتہٕ سُہ قتل کٔرۍتن، سُہ ژوٗرٕ کٔرۍتن، سُہ رُشوت کٔرۍتن۔ نہ، یِم چیٖز چھِنہٕ۔ قرآنٕچ وٕچھِو رہنمٲیی کیٛاہ چھِ۔ مومنہٕ سُنٛد صفت، یُس زَن تۄہہِ ایٖمان اوسُو بہٕ وَنان، یُس ایٖمان والٮ۪ن چھُ وَنان، تِمَن ایٖمان اَنَن والٮ۪ن مُتعلق کیٛاہ چھُ وَنان اللہ تعالیٰ؟ والذین یجتنبون الکبائر والاثم والفواحش ولا یقتلون النفس التی حرم اللہ الا بالحق ولا یزنون۔ تِمن مُتعلق چھُ وَنان کہِ تِم چھِنہٕ بَڑٮ۪ن گۄنہَن منٛز آسان مُلوث کینٛہہ، تِم چھِنہٕ فحش کامَن نزدیٖک گژھان کینٛہہ، تِم چھِنہٕ ناحق قتل کران کینٛہہ، اور تِم چھِنہٕ زِنا کران کینٛہہ۔ گوٚو مومِن یُس زَن وَنان چھُ، ییٚمِس یہِ وَنان چھُ گۄناہ گژھِ نہٕ ژےٚ معاف، گوٚو تٔمِس منٛز چھِنہٕ آلریڈی یِم، الا ماشاء اللہ بائی ایکسیڈنٹ ہیٚکن یِم گٔژھِتھ۔ سۄ گُنجٲیِش چھِ، تَتھ چھُ توبہٕ تہِ وغیرہ تہِ، کیٛاہ سزا تہِ وغیرہ آسٮ۪س، سۄ گُنجٲیِش چھِ تھٲومٕژ۔ اور صحابہٕ صٲبَن ہٕنٛز ییٚمہِ ساتہٕ تُہۍ وٕچھِو سُہ دور، تَتھ منٛز چھِ یِم مِثال آمژٕ ٹاکارٕ پٲٹھۍ۔ بلکہِ رسوٗلِ رحمت سُنٛد بذاتِ خۄد تَتھ دورَس منٛز تہِ آسہٕ یِم مِثال کہِ کینٛژَن نیک لُکَن تہِ اوس گژھان، یِمو ایٖمان وٲلۍ تہِ ٲسۍ گژھان، تِم تہِ ٲسۍ کُنہِ گۄناہَس منٛز گژھان، مگر بائی ایکسیڈنٹ۔ سُہ اوس نہٕ رِپیٖٹ گژھان پَتہٕ کینٛہہ۔ بیٚیہِ اوس آسان تَتھ پٮ۪ٹھ تیوٗت افسوٗس، تِم ٲسۍ پانَے کران پَنُن پان پیش رسوٗلِ رحمت سُنٛد دربارَس اندر کہِ اَسہِ دِیِو حظ سزا، کیٛازِ اگرے ییٚتیُک سزا حظ چھُ سہل بنسبت یہِ قیامتُک دُہُک سزا۔ یہِ چھُ تَمہِ ایٖمانٕچ کَتھ کران۔ یہِ ایٖمان چھُ اَسہِ مٔشرومتُے۔ تِمنٕے ایٖمان اَنَن والٮ۪ن چھُ ژےٚ تَگی روزٕ تھاونہِ۔ ماہِ رمضان دَرُن چھُنہٕ لۄکٕٹ کَتھا کینٛہہ۔ تَمی ووٚن رسوٗلِ رحمت صلی اللہ علیہ وسلم کہِ تِم ترٛےٚ دُعا چھِو تۄہہِ بوٗزمٕتۍ۔ بہٕ گژھٕ نہٕ تَمہِ کِس تفسیٖرَس منٛز کینٛہہ، مگر اَکھ دُعا چھُ یہِ تہِ کہِ ییٚمۍ ماہِ رمضان لوٚب، پَتہٕ توٚگُس نہٕ پنٛنِس پانَس مغفرت کَرُن کینٛہہ۔ اور سُہ وعیٖد تہِ چھُو تۄہہِ بوٗزمُت، خطرناک وعیٖد رسوٗلِ رحمت صلی اللہ علیہ وسلم۔ سُہ کیٛازِ وَنان تیٚلہِ کینٛژَن یِمَن، یہِ ہسا یہِ ایٖمان اَنَن والٮ۪ن؟ تُہۍ دَپان چھِو سٲری گۄناہ چھِس گژھان معاف۔ تو اس کا مطلب ہے کچھ اور بھی اس میں ہے۔ یعنی ایمان چھُ خوفس تہٕ اُمید درمیان۔ نہ پزِ اللہ تعالیٰ سٕنٛدِ مغفرتٕچ اُمید ترٛاوٕنۍ اور نہ پزِ تیٖژ ڈیٖل نِنۍ کہِ بہٕ کرٕ پرٛٮ۪تھ کانٛہہ گۄناہ تہٕ سُہ کرٮ۪م معاف۔ نہ وہ ایمان ہے، نہ چھُ ییٚتٮ۪ن تیٚلہِ روزان أمِس ایمان۔ ایمان چھُ امید اور خوف کے درمیان۔ یتھ زن حضرت عمر رضی اللہ تعالیٰ بہترین تشریح چھِ کران، دپان چھِ قیامتٕکۍ دۄہ اگر اللہ تعالیٰ کرِ اعلان، سٲری ترٛاوکھ بہٕ جہنمس، اکُے ترٛاوَن بہٕ جنتس۔ دپان حضرت عمر رضی اللہ تعالیٰ عنہ، بہٕ کرٕ امہِ امید کہِ یہِ آسہٕ بٕے، یہِ آسہٕ بٕے وٲحد نفر۔ اور اگر وۄنۍ ریورس گژھِ آرڈر کہِ سٲری ترٛاوکھ جنتس، صرف اکھ ترٛاوَن جہنمس، حضرت عمر رضی اللہ تعالیٰ، بہٕ دپہٕ امہِ ساتہٕ تہِ آسہٕ بٕے۔ امید اور خوف کے درمیان ایمان۔ مگر أسۍ چھِ عام طور وَنان، ہے، مےٚ گژھِ سٲرسٕے مغفرت، رُشوت کھٮ۪م، تَتھ تہِ گژھِ مغفرت، کمیشن کھٮ۪م، تَتھ تہِ گژھِ مغفرت، ملاوٹ کَرِ، تَتھ تہِ گژھِ مغفرت۔ اس کے لیے تو قرآن میں گنجائش ہی نہیں ہے۔ مومنس چھُنہٕ سُہ مانٲنی، ژٕ چھُکھ مُسلمان، ژٕ چھُے ایمان۔ یا یہِ تہِ چھُ اَسہِ بوٗزمُت کہِ حدیث مُبارک، بہٕ ہٮ۪کہٕ نہٕ أمِس تشریح ؤنِتھ زیادٕ کینٛہہ، مگر یہِ چھُ تۄہہِ بوٗزمُت کہِ رسول رحمت صلی اللہ علیہ وسلمو تہِ فرموو نا کہِ ماہِ رمضانس منٛز چھُنہٕ کۭتِہَن بۄچھِ تہٕ تریشہِ بغٲر کینٛہہ حٲصلٕے گژھان۔ شبِ قدرِ منٛز چھُکھ نہٕ وُنِندرِ بغٲر کینٛہہ حٲصلٕے، سُہ کٕمن خٲطرٕ چھُ تیٚلہِ؟ سُہ چھُ یی سُہ ایمان کہِ نہ چھِ تَتہِ عقل آسان ایمانٕچ، نہ چھُ ایمانُک گاش آسان، نہ چھُ ایمانُک طاقت آسان۔ تہٕ تِمن ایمان انن والٮ۪ن چھُ یِوان وننہٕ کہِ تُہۍ کٔرِو سا یہِ ہسا یہِ روزن ہٕنٛز پاسدٲری۔ اور پتہٕ وٕچھِو تُہۍ کیٛازِ چھِ أمِس یِوان یہِ پاسدٲری کرنہٕ، أمِس ایمان انن وٲلِس۔ یہِ چھِ ترٛےٚ چیٖز أمِس بیسِکلی، تیوٗت اتھ منٛز واریاہ فلسفہٕ، مگر بہٕ وَنہٕ بیسِکلی چھِ ترٛےٚ چیٖز اتھ منٛز۔ گۄڈٕنیتھٕے چھُ ضبطِ نفس، یعنی حلال چیٖز تہِ ہیٚکَکھ نہٕ وۄنۍ ژٕ اَتھٕ لٲگِتھ دۄہَس منٛز کینٛہہ۔ حالانکہ حلال اگرے یہِ کھیٚیہِ تہِ، اَتھ منٛز اوس نہٕ کٕہٕنۍ باقیَن دۄہَن منٛز کانٛہہ پرابلم، بلکہِ أمِس چھُ آمُت وَننُے حلال کھےٚ ژٕ۔ مگر آز چھِس وَنان نہ، گویا ژٕ وٕچھ نفسَس پٮ۪ٹھ چھُیا ژےٚ کنٹرول، ژےٚ ما کَری نفس وۄٹہٕ، وٕنکیٚس چھُنہٕ ژےٚ اجازت کینٛہہ، اور ژٕ وٕچھ ژٕ چھُکھا میون مانان کِنہٕ ژٕ چھُکھ نفسُک مانان۔ گوٚو أمۍ سُنٛد کنٹرول چھُ یِوان وٕچھنہٕ، سیلف کنٹرول کوٗتاہ چھُ أمِس، ضبطِ نفس کوٗتاہ چھُ أمِس، ڈسپلن کوٗتاہ چھُ أمِس اندر۔ So that not, you cannot break it under any circumstances. ییٚلہِ نہٕ یہِ حلال ہیٚکہِ، ییٚلہِ نہٕ حلالس لاگہِ یہِ اَمہِ ساتہٕ اَتھٕ، حرامس کَتہِ لاگہِ یہِ باقین دۄہن منٛز پتہٕ اَتھٕ؟ مگر أسۍ چھِ حرامس آسان یتھ منٛز تہِ دوران، اَمہِ نٮ۪بر تہِ دوران۔ اور یُتُے یوت نہٕ کینٛہہ، ضبطِ نفس، کنٹرول چھُ أمِس یِوان۔ دوٚیِم کَتھ چھِ أمِس یِوان، محنت کش گژھِ آسُن، یہِ گژھِ آسُن ویری ہارڈ ورکِنگ۔ لیتھارجِکنیس گژھِ نہٕ أمِس آسنی۔ مگر تُہۍ وٕچھِو سون معاشرٕ فُل آف لیتھارجِکنیس۔ بلکہِ پیٚو مےٚ یاد، انگلینڈس منٛز اوسُس بہٕ اَکہِ وقتہٕ، تَتہِ ٲسۍ وَنان ورلڈ پروجیکٹ اوس أکِس جایہِ آمُت، and when it was evaluated from a Muslim community, the lethargic effect was very prominent in that. کیٛازِ تُہۍ وٕچھِو، دۄہَس چھِ أمِس روزدَر تھاوان اللہ تعالیٰ، دۄہَس چھُس دَپان ترٛیش دام تہِ چھُنہٕ چیوٚن کینٛہہ، اور شامَس چھُس دَپان شامَس گٔژھ وۄنۍ آسُن أمِس، ہے، أمِس دیٖتو سُلی پَہَم بَتہٕ مُٹھا، عقل چھِ یی وَنان یہِ شۄنٛگہِ ہے، یہِ کَرِ ہے آرام، یہِ آسہِ دۄہَس تھوٚکمُت۔ نہ، شامَس چھُس دَپان وۄنۍ چھے ژےٚ آز علاوَے رکٲژ پَرنہِ، پَتہٕ تُہۍ ٲٹھ پٔرۍتو یا 20، مےٚ چھُنہٕ سُہ بحث کینٛہہ، نہ چھُ قرآنٕے سُہ بحث کَران۔ چھُ دَپان گۄڈٕ ایمان چھُوا کِنہٕ نہ، تَتھ سَنے نہٕ زٕہٕے، مگر ٲٹھَن تہٕ 20ن سَنے۔ اولی الالباب چھا اَسہِ کِنہٕ نہ، تہِ تہِ سَنے نہٕ کِہیٖنۍ۔ اولی الابصار چھا اَسہِ، تَتھ تہِ سَنے نہٕ کِہیٖنۍ۔ اولی الایدی چھا، تَتھ پٮ۪ٹھ تہِ گٔے نہٕ لڑٲے زانٛہہ، تَتھ پٮ۪ٹھ تہِ گٔے نہٕ اَسہِ مسجد الگ الگ کینٛہہ۔ مگر ٲٹھ تہٕ 20 کیٛازِ، تَتہِ اوس نہٕ، ییٚلہِ نہٕ اولی الالباب تہِ أسۍ ٲسی، اولی الابصار تہِ ٲسی، اَسہِ ییٚلہِ مٔشرٲے یِم مین کرایٹیریا یُس زَن ایمانُک چھُ، سُہ ییٚلہِ مٔشرو، پَتہٕ لٔگۍ أسۍ یِمَن فروعی چیٖزَن سۭتۍ۔ تَتھ چھِ وَنان ڈوٗبتے کو تِنکے کا سہارا۔ اسلام چھُنہٕ تہِ، قرآن چھُنہٕ تہِ ماننہٕ خٲطرٕ تیار کینٛہہ۔ تہٕ بہرحال، بہٕ اوسُس ایمانٕچ کَتھ کران۔ اور ترٛیٚیِم کَتھ چھِ ہیٚچھناوان خلوٗص، یعنی تُہۍ وٕچھِو، یہِ ہیٚکہِ اَتھ منٛز ترٛیش دام تہِ ژوٗرِ ژوٗرِ چٮ۪تھ، یہِ لَگہِ نہٕ کٲنٛسی پَتہ۔ گوٚو، روزٕ چھُ آسان أمِس تہٕ خۄدایَس درمیان۔ یہِ چھا روزدَر یا نہ چھا، یہِ چھُ صرف أمِس تہٕ خۄدایَس پَتہ۔ یہِ ہیٚکہِ کٲنٛسہِ تہِ دھوکہٕ دِتھ، گَرَس منٛز تہِ ہیٚکہِ یہِ دھوکہٕ دِتھ، کٲنٛسہِ تہِ۔ گویا یہِ چھُ ہیٚچھناوان أمِس کہِ ییٚلہِ ژٕ تنہٲیی منٛز تہِ آسکھ، ییٚلہِ ژےٚ کٕہٕنۍ چھُے وٕچھان، ییٚتٮ۪ن ژٕ ترٛیشہِ دام ہیٚککھ چٮ۪تھ، تَتٮ۪ن تہِ چھُے ژےٚ احساس خۄداے چھُ موجوٗد۔ یہِ چھُ أمِس یہِ احساس دِوان، ییٚلہِ أمِس وۄنۍ یہِ خۄداے سُنٛد تصوُر یہِ آسہِ، سُہ ہیٚکیٛاہ رُشوت کھٮ۪تھ؟ سُہ ہیٚکیٛاہ وعدٕ خلٲفی کٔرِتھ؟ سُہ ہیٚکیٛاہ ظُلُم کٔرِتھ؟ سُہ ہیٚکیٛاہ ہمسایَس نۄقصان واتنٲیِتھ؟ سُہ ہیٚکیٛاہ مٲلِس ماجہِ ہٕنٛز یہِ ہسا یہِ نافرمٲنی کٔرِتھ؟ ییٚلہِ نہٕ یہِ ترٛیشہِ دام والہِ ہَٹہِ منٛز، ییٚلہِ أمِس یِژھ تربیت گژھِ کہِ ترٛیشہِ دامَس سۭتۍ تہِ ہیٚکَکھ نہٕ ژٕ وۄنۍ، ترٛیشہِ دام تہِ ہیٚکَکھ نہٕ وٲلِتھ، تہٕ ہُم بٔڑۍ بٔڑۍ چیٖز کَتہِ ہیٚکہِ سُہ پَتہٕ سوٗنٛچِتھ بہٕ ہیٚکہٕ کٔرِتھ یِم؟ اسی ایمان کی بات میں کر رہا ہوں، سُے ایمان چھُس بہٕ پاوان یاد۔ اور ایمان اوس، مطلب، بہٕ کیٛاہ ہیٚکہٕ ایمانَس تشریح کٔرِتھ؟ ییٚلہِ قرآنِ پاکَس منٛز، اَتھ منٛز چھِ واریاہ چیٖز ایمانَس مُتعلق۔ بہرحال، سارنٕے ہُنٛد احاطہٕ چھُنہٕ مُمکِن کینٛہہ، مگر کینٛہہ اِشارٕ کَرٕ بہٕ۔ اَکھ گوٚو أکِس جایہِ وَنان قرآنِ پاکَس منٛز اللہ تعالیٰ، "انما المؤمنون الذین آمنوا باللہ ورسولہ ثم لم یرتابوا"، سورہ حجرات۔ یعنی مومن چھُ سُہ ییٚمِس خۄدایَس تہٕ رسوٗلَس پٮ۪ٹھ چھُ تیُتھ یقیٖن کہ وہاں شک و شبہ کی کوئی بھی گنجائش نہیں رہتی ہے۔ اور تَتھ چھِ وَنان ادروائز قرآن شرح صدر گژھُن۔ یۄس عظیٖم نعمت آیہِ وَننہٕ، اگر مےٚ ؤنِو تُہۍ، رسوٗلِ رحمت صلی اللہ علیہ وسلم عظیٖم سے عظیٖم تر نعمت آیہِ کرنہٕ، سۄ گٔے "الم نشرح لک صدرک"، یۄس أکِس خاص موقعس پٮ۪ٹھ چھُس پاوان یاد اللہ تعالیٰ، مےٚ کوٚر نا ژےٚ سۭتۍ یہِ، ژٕ کیٛازِ چھُکھ غمگیٖن؟ یہِ چھا اَمہِ کَتھِ ہُنٛد ثبوٗت مےٚ چھُکھ ژٕ ترٛوومُت کِنہٕ مےٚ چھُے ژٕ یاد؟ مےٚ چھُنہٕ تَتھ بحثَس منٛز گژھُن کینٛہہ وٕنکیٚس، سُہ چھُ زیوٗٹھ موضوع، مگر "الم نشرح لک صدرک" گوٚو یی کہِ تٔمِس منٛز چھُنہٕ شک شُبہ آسان اِسلامَس مُتعلق کینٛہہ۔ اور ایمان چھُ یہِ تہِ، اور یہِ چھُس وَنان بہٕ اِشارَن منٛز یوت، مگر تُہۍ اگرے پٔرِو، اَتھ چھِ واریاہ ڈِٹیل۔ ایمان پٲیِو تُہۍ یاد، ییٚمہِ ساتہٕ زَن حضرت موسیٰ سُنٛد واقعہ چھُ گژھان تِمَن جادوٗگرَن برونٛٹھ کَنہِ۔ بہٕ تہِ کَرٕ سُہ اختصار سانٕے بیان۔ تۄہہِ چھو پَتہ، ییٚلہِ جادوٗگر آیہِ اَننہٕ، یہِ تہِ آسہِ تۄہہِ بوٗزمُت، کِتھ پٲٹھۍ ہاررٲے تِم پَتہٕ معجزٕ یُس زَن اوس حضرت موسیٰ علیہ الصلوۃ والسلام، تَمہِ کِس بحثَس منٛز گژھٕ نہٕ بہٕ کینٛہہ، قرآن چھُ اَمِچ ڈِٹیل دِوان۔ مگر کینٛہہ کَرٕ اِشارٕ اُکنَتھ۔ تِمَن کُن آو وَننہٕ تِمَن ساحرَن مُتعلق، "وَأُلْقِيَ السَّحَرَةُ سَاجِدِينَ"۔ اَتٮ۪ن یِم الفاظ چھِ آمٕتۍ استعمال کرنہٕ کہِ ییٚلہِ ہسا تِمو وُچھ، ییٚلہِ تِہُنٛد سُہ جادوٗ اوس، سُہ نِگلو حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ معجزن۔ تِم ٲسۍ چوٗنٛکہِ ایکسپٲرٹ جادوٗگری ہٕنٛدۍ۔ They were expert specialists of the magicianry. اور تِم چھِ وَنان، دَپان چھِ، یہِ چھُنہٕ جادوٗ کینٛہہ۔ تِمَن توٚر فِکرِ، حضرت موسیٰ علیہ الصلوۃ والسلام ٲسۍ ہاوان، یہِ چھُنہٕ جادوٗ کینٛہہ۔ دَپان تِم ہسا بے ساختہ، یعنی تِمَن روٗد نہٕ کنٹرولٕے پانَس پٮ۪ٹھ۔ یعنی کینٛہہ چھِ وَنان اَتھ، یِم آیہِ سجدَس منٛز گِراونہٕ۔ یعنی ییٚلہِ کانٛہہ طاقت چھُ سجدَس منٛز گِراوان اِنسانَس، أمِس چھُنہٕ پانَس تام اَمہِ ساتہٕ کِہیٖنۍ روزان۔ یا چھِ وَنان، یِمَن ہسا گٔے أنٛدرٕ تِژھ کیفیتٕے پٲدٕ کہِ یِمَن روٗد نہٕ پانَس تام کِہیٖنۍ، یِم پیٚیہِ پانَے سجدَس منٛز۔ یہِ کیٛازِ چھُ مےٚ وَنُن؟ یہِ چھُ دراصل ایمان، یہ ایک اندرونی تبدیلی ہے۔ یہِ چھَنہٕ بیروٗنی تبدیلی کینٛہہ کہِ ماہِ رمضانَس منٛز آسہِ مسجد بٔرِتھ اور ییٚلہِ ماہِ رمضان درٛاو تہٕ پَتہٕ نہٕ ژٕ تہِ کانٛہہ تہٕ بہٕ تہِ کانٛہہ۔ وہ ایکسٹرنل، سۄ چھِ ایکسٹرنل تبدیلی، ایکسٹرنل چینج۔ قرآن چھُ وَنان، نہ، انٹرنلی گژھِ سُہ تبدیل۔ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أکِس لٔڑکَس چھُ ریش یِوان، ییٚلہِ تٔمِس ریش چھُ یِوان، سُہ پَتہٕ ماہِ رمضانَس منٛز ٲسۍتَن یا ماہِ رمضان نٮ۪بَر ٲسۍتَن، that is a constant feature with him. سُہ لاگہِ تَن تَتھ دۄہَے تہِ بلیڈ، تَمہِ پَتہٕ تہِ چھُ بار بار بیٚیہِ یِوان۔ سُہ چھُنہٕ پننہِ ہَنہِ ہٹان کینٛہہ۔ سُہ گٔژھۍ تَن گرمَس منٛز یا سردی منٛز، راتَس یا دۄہَس منٛز، یہِ چھُ آسان کنٹِنیو أمِس۔ کیٛازِ وہ ایک اندرونی تبدیلی ہے۔ ایمان بھی اندرونی تبدیلی کی بات کر رہا ہے۔ یِمن جادوٗگرن تہِ آیہِ یِہوٚے اندروٗنی تبدیلی۔ پتہٕ بوٗزِو تُہۍ ایمان کتھ ٲسۍ ونان، توٚتامَتھ ٲسۍ تِم بیٚچھنہِ آمٕتۍ کٔمِس نِش؟ فرعونس نِش۔ وقتہٕ کِس بادشاہس نِش ٲسۍ تِم آمٕتۍ بیٚچھنہِ۔ ہے، اگرے أسۍ زینو، اَسہِ کیٛاہ میلہِ؟ ہے، رۄپیہِ تہِ میلن خوٗب، مہ بٔرِو فِکر۔ بیٚیہِ بٔنِو میانہِ دربارٕکۍ خاص نفر تہِ۔ تِمو دوٚپ، او، تیٚلہِ نَے چھِنہٕ أسۍ پَرے پَتہٕ کینٛہہ۔ مگر ییٚلہِ ایمان گوٚو دٲخل، دم یِہوٚے فرعون چھُکھ دِوان دھمکی۔ کیٛاہ دھمکی چھُ دِوان؟ لَأُقَطِّعَنَّ أَيْدِيَكُمْ وَأَرْجُلَكُمْ مِنْ خِلَافٍ ثُمَّ لَأُصَلِّبَنَّكُمْ أَجْمَعِينَ۔ یہِ چھُ واریاہَن جایَن قرآنِ پاکَس منٛز۔ اور دَپان چھُکھ، یعنی اَتھ چھُ زیوٗٹھ واقعہ، بہٕ چھُس یہِ اختصار سانٕے وَنان۔ ییٚلہِ تِمو ووٚنُس، اَسہِ اوٚنُے ایمان رب العالمیٖنَس پٮ۪ٹھ، ربِ موسیٰ و ہارون، یورٕ چھُکھ وَنان فرعون، تۄہہِ اوٚنوا ایمان برونٛٹھٕے مےٚ پرٛژھنہٕ بغٲرٕے؟ اور وۄنۍ تھٲیزیو تُہۍ یاد، تۄہہِ ژَٹہو بہٕ نَرِ تہٕ زنٛگہٕ، مگر اَپوزِٹ، یعنی دٔچھِنۍ نٔر تہٕ کھووُر زنٛگ، یا وایسی ؤرسا۔ بیٚیہِ لدہو پھاسہِ پٮ۪ٹھ۔ اور تُہۍ وٕچھِو ایمان کیٛاہ چھُ آسان۔ یِم اوٚتامَتھ ٲسۍ بیٚچھنہِ گٔمٕتۍ، یِم اوٚتامَتھ ٲسۍ کَلہٕ نٮ۪مراوان أمِس بادشاہَس نِش۔ یورٕ کیٛاہ ووٚن یَس؟ قالوا لا ضير۔ یہِ چھِ سورہ شعراہٕچ آیت 50ہِم، تُہۍ ہیٚکِو پانہٕ تہِ یہِ پٔرِتھ، "انا الی ربنا منقلبون۔" نو اِشوٗ۔ یِتھ پٲٹھۍ أسۍ عام طور چھِ أسۍ وَنان، ییٚلہِ کانٛہہ چھِ أسۍ وَنان، "ہے، نہ چھُنہٕ مسلَے کانٛہہ"، أسۍ چھِ وَنان عام طور، انگریزی محاورٕ چھُ آز کَل عام اَسہِ، "نو اِشوٗ"۔ دوٚپُس، "کٕہٕنۍ مسلہٕ چھُنہٕ۔" تُہۍ وٕچھِو، دھمکی کیٛاہ چھُکھ دِوان۔ یِم چھِ وَنان، "یہِ چھُنہٕ مسلَے کانٛہہ، یہ کوئی بات ہی نہیں ہے، ہمیں کوئی پرواہ نہیں ہے اس سے، یہ ایمان ہے۔" أتھۍ ایٖمانَس چھُ وَنان، "یا ایھا الذین آمنوا کتب علیکم الصیام۔" اور بیٚیہِ جایہِ کیٛاہ چھُ وَنان یِمَے أمِس؟ یہِ چھُ دۄن بیٚیہِ جایہِ الفاظ، "فاقض ما انت قاض۔" یہِ چھُ سورہ طٰہٰ، 76ہِم آیت۔ "فاقض ما انت قاض۔" تہِ چھا پَتہٕ تہِ کیٛاہ گوٚو کٲشِر پٲٹھۍ وَنہٕ بہٕ؟ ہے، گژھِ بِچٲرۍ، یہِ ژےٚ کَرُن چھُے تہِ کَر۔ وَنو بہٕ کٲشِر پٲٹھۍ اَمیُک ترجمہٕ کیٛاہ چھُ مےٚ سَمجھ۔ "فاقض ما انت قاض"، گژھِ بِچٲرۍ، کیٛاہ چھُے ژےٚ کَرُن، یہِ ژےٚ کَرُن چھُے تہِ کَر۔ پٲٹھۍ أسۍ وٕچھان چھِ لڑایہِ منٛز کُنہِ ساتہٕ، پَتہٕ چھُ دِوان کانٛہہ دھمکی، دَپان، "گژھِ بِچٲرۍ، گژھِ کَر ژٕ کیٛاہ چھُے کَرُن۔" کس کے سامنے؟ فرعون who was a tyrant، ییٚمۍ لرزٕ اوس تھوٚومُت تَمہِ وقتہٕ۔ لیکن ایمان جب ہوتا ہے تو تُہۍ وٕچھِو، حالات ہی اندر بدل جاتے ہیں۔ یُس بیٚچھنہٕ خٲطرٕ چھُ آمُت، سُہ چھُ وَنان تٔمِس، سُہ چھُ تٔمِس چیلنج کران، "Do whatever you want to do, nothing doing with you, مجھے اپنے رب کے پاس جانا ہے۔" اور تٔمِس کوٗتاہ اوس اَتھ پٮ۪ٹھ یقیٖن کہ میں مروں گا نہیں، میں اللہ کے پاس جاؤں گا۔ سُہ اوس موتَس سمجھان، یہ میری واپسی اپنے خالق اور مالک کی طرف۔ یہِ أتھۍ ایٖمانَس چھِ وَنان، یا ایھا الذین آمنوا۔ اور ییٚلہِ زنانن منٛز تہِ ییٚلہِ ایٖمان گوٚو پٲدٕ، حضرت ہند کٔرِہُن تُہۍ یاد جنگِ اُحدس منٛز، مۄختصر وَنہٕ یہِ تہِ۔ عمرو بن جموح رضی اللہ تعالیٰ عنہ صحابی اکھ، یہِ چھُ آسان أمِس خاندار، یہِ چھُنہٕ ہُہ ہند کینٛہہ، ابو سفیان سٕنٛز خاندارِنۍ کینٛہہ۔ اور ییٚلہِ جنگِ اُحدس منٛز چھُ گژھان أمِس یہِ خاندار شہیٖد، بوے تہِ شہیٖد، نیٚچوٗ تہِ شہیٖد، دَپان چھُ یہِ، أمِس چھِ وَنان لُکھ، "ہے، یِتھ پٲٹھۍ گوٚو، ژےٚ گوٚو یِتھ پٲٹھۍ معاملہٕ۔" دوٚپنکھ، "مےٚ ؤنِو رسوٗلِ رحمت صلی اللہ علیہ وسلم کَتھ حالتس منٛز چھِ؟" دوٚپنَس، "تِم چھِ ٹھیٖک۔" دوٚپنَس، "جب وہ ٹھیک ہے تو سب ٹھیک ہے۔" یہ ایمان تھا۔ أمۍ سٕے ایمان اَنن وٲلۍ چھِ، یا ایھا الذین آمنوا۔ سُہ کھیٚیا رُشوت پتہٕ، ییٚمِس ییٖتۍ بُلند خیال آسن؟ سُہ کریا ملاوٹ؟ سُہ کھیٚیا کمیشن؟ سُہ کریا وعدٕ خلٲفی؟ سُہ تھایا فایل پتھ؟ سُہ کریا بیاس؟ افسوس، اس ایمان کی تو بات ہی نہیں ہے قرآن میں، نہ حدیث میں۔ اور اگر خرچہٕ کِس معاملس منٛز تُہۍ ؤنِو، یہِ ایمان کیٛاہ گوٚو؟ جنگِ تبوک پٲیِو یاد، حضرت ابو بکر صدیق رضی اللہ تعالیٰ سورُے مال اَنان، یہِ چھُو تۄہہِ بوٗزمُت۔ حضرت عمر رضی اللہ تعالیٰ نٮ۪صٕف اَنان، اور سُہ اکھ صحابی دۄہس موٚزوٗرۍ کٔرِتھ آمُت، 2 کِلوٗ یا 1 کِلوٗ کھٔزٕر آسان أمِس اَتھِ، یہِ کران یِہوٚے۔ اور رسوٗلِ رحمت ترٛاوان اَتھ سٲرسٕے مالس پٮ۪ٹھ یِہوٚے۔ دوٚپُس، آپ کا جو خلوص ہے۔ أتھۍ ایٖمانس چھُ آمُت وننہٕ، یا ایھا الذین آمنوا کتب علیکم الصیام۔ سُہ چھُنہٕ بس ژوٗرٕ تہِ کران، بس باقین دۄہن نہٕ پتہ تہِ کِہیٖنۍ، وعدٕ خلٲفی تہِ، ظُلُم تہِ، مٲلِس ماجہِ ہٕنٛز تہِ نہٕ پتہٕے، ہمسایہِ سٕنٛز تہِ نہٕ پتہٕے، أکِس یتیٖم سٕنٛز تہِ نہٕ پتہٕے۔ یعنی مےٚ منٛز چھِنہٕ تِم صفتٕے۔ تُہۍ وٕچھِو، یِم ایٖمانٕکۍ صفت کۭتیٛاہ کرٕ بہٕ بیان۔ اور یُتُے یوت نہٕ کینٛہہ، یُس تُہۍ ٲسِو وَنان، تُہۍ وٕچھِو، بہٕ ٲسِو تۄہہِ وٕنی وَنان، "من صام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه"، کہِ تٔمِس چھِ گژھان سٲری گۄناہ معاف۔ یِتھ پٲٹھۍ تۄہہِ مےٚ ووٚنوُ، تٔمِس چھُ گۄڈٕنیتھٕے قرآن سبٹریکٹ کران، کٕم کٕم گۄناہ چھِ یِنۍ أمِس منٛز، اَدٕ کٕم گۄناہ چھِ تٔمِس معاف گژھان۔ ییٚلہِ تُہۍ اَتھ ژھیٚنِو، اَتہِ چھِ نیران واریاہ کَتھٕ۔ پٲیِو یاد حضرت مسطح بن اثاثہ رضی اللہ تعالیٰ عنہ، حضرت حسان بن ثابت رضی اللہ تعالیٰ عنہ، یِم چھِ صحابی، اصحابی کالنجوم، میٲنۍ تارک، رسول رحمت صلی اللہ علیہ وسلم فرماوان، اقتدیتم اہتدیتم، اگر یِمن پتہٕ پتہٕ پٔکِو، ہدایت لٔبِو۔ اور یِم چھِ گژھان واقعہ افک، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سُنٛد واقعہ، یہِ چھُ تۄہہِ بوٗزمُت، بہٕ گژھٕ نہٕ تفصیٖل منٛز، سورہ نوٗرس منٛز چھِ ڈِٹیل سان۔ اور یِم تہِ چھِ کوٗتاہ، کیٛازِ ماحول ییٚلہِ تیوٗت بِگڑیو تَمہِ وقتہٕ، تَمہِ واقعہ سۭتۍ، کینٛہہ مُخلص صحابی تہِ گٔے اَتھ منٛز مُلوث، تَتھ منٛز چھِ یِم زٕ تہِ۔ مگر ییٚلہِ پتہٕ آیت ؤژھ، یِم أکِس پاک خاتوٗنہِ آسن تہمت لگاوان، تِمن چھُ کوڑٕ۔ یہِ چھُ سورہ نوٗرس منٛز یہِ حُکُم۔ یِم دۄنوَے صحابی چھِ گژھان، دَپان چھِکھ، "اَسہِ دِیِو کوڑٕ، کیٛازِ اَسہِ تہِ چھُ اَتھ منٛز کینٛہہ نَتہٕ کینٛہہ کَتھ ؤنۍمٕژ۔" تُہۍ ؤنِو، یِمَن کیٛازِ آو نہٕ وَننہٕ کہِ ما تقدم غفر من ذنبہ؟ تُہۍ ؤنِو، ہے، تھاو ماہِ رمضان چہِ روزٕ تہٕ ژےٚ تہِ گوٚوُے یہِ معاف۔ There are two types of sins. گۄناہ چھِ دۄیہِ قٕسمٕکۍ۔ اَکھ گٔے نیگلیجنس اِن ڈیوٹی، بیٛاکھ گٔے کرایمٕز۔ کرایمٕز چھِنہٕ کُنہِ تہِ حکوٗمتس منٛزٕے معاف۔ اگر سۄ ایتھیسٹن ہٕنٛز تہِ آسہِ، کمیونسٹن ہٕنٛز تہِ آسہِ، باقین ہٕنٛز، چاہے سیکولرزم تہٕ کیپٹلزم تہٕ سوشل کٕمن کٕمن ہٕنٛز تہِ آسہِ، کرایمٕز کہیں بھی معاف نہیں ہے۔ بلکہ کسی وقت نیگلیجنس اِن ڈیوٹی بھی خطرناک پہلو اختیار کر سکتی ہے۔ اصلی چھُ یُس زن تتہِ آمُت چھُ، ژےٚ یِم دُنیاہس منٛز چھُکھ ژٕ کامہِ کران خۄداے سٕنٛزِ وتہِ منٛز، اتھ منٛز چھُے ژےٚ سہو خطا گژھنٕے، تِم گۄناہ گژھنَے معاف۔ کیٛازِ تٔمِس منٛز تۄہہِ ووٚنوٕ، والذین یجتنبون کبائر الاثم والفواحش۔ تتٮ۪ن چھُ آمُت وننہٕ یہِ تہِ بیٚیہِ جایہِ قرآنِ پاکس منٛز، الا اللمم، ہاں، کینٛہہ لۄکٕٹۍ مۄکٕٹۍ گۄناہ گژھن تٔمِس۔ اور وہ ہوتے رہتے، انسان ایک بشر ہے، اس سے یہ گنجائش بھی ہے۔ یہِ چھُ گُنجٲیِش تہِ اَتہِ، اور اَسہِ گژھن تِم لٲزمی۔ تیٚلہِ چھِ أسۍ فرشتہٕ، اگر نہٕ اَسہِ غلطی گژھِ، یہِ تھٲیزیو یاد۔ تب تو ہم فرشتے ہیں۔ اَسہِ نِش چھُ تقاضہٕ، اَسہِ گژھِ غلطی۔ دَپان چھُس اللہ تعالیٰ، یِمَے گۄناہ کَرَے ژےٚ بہٕ معاف۔ اَتھ دِمہٕ بہٕ مثال یِتھ پٲٹھۍ، ییٚلہِ أسۍ چھِ مکان بناوان، اَتھ پٮ۪ٹھ ترٛٲیِو تُہۍ نظر۔ مکان بناونَس پٮ۪ٹھ چھُ اِنسان سورُے پَنُن سرمایہِ خرٕچ کران، چاہے پونٛسہٕ چھُس آسان، چاہے انرجی چھَس آسان، وقت چھُس آسان، کُنہِ ساتہٕ چھُ زخم تہِ کھٮ۪وان، کُنہِ ساتہٕ چھُ أمِس لڑٲے تہِ گژھان کٲنٛسہِ سۭتۍ۔ تُہۍ وٕچھِو، کٕم کٕم مرحلہٕ چھِ یِوان تَتھ منٛز۔ یِمن یہِ تجرُبہٕ آسہِ، تِمن آسہِ یہِ پتہ۔ مگر یوٗت جان فِشٲنی کرنہٕ پتہٕ ییٚلہِ مکان چھُ گژھان کمپلیٖٹ، أمِس چھُ باسان اَتھ منٛز ہۄتٮ۪ن تہِ نوقُص، ییٚتٮ۪ن تہِ نوقُص، ییٚتٮ۪ن تہِ نوقُص۔ گویا ییٚلہِ أسۍ رٕژ کٲم تہِ کرو، تَتھ منٛز تہِ چھِ پاسِبِلٹی اَسہِ ہیٚکہِ ڈِلے ہیٚکہِ گٔژھِتھ۔ اگر نہٕ کِہیٖنۍ گژھِ، کُنہِ ساتہٕ کوٚر اَسہِ ڈِلے، یہ بھی ایک نقص ہے اس کام کا۔ یا ییٚمہِ انداز سۭتۍ کران اوس، جس میگنیچیوڈ سے ہمیں وہ کام کرنا ہے، نہیں کر پائے۔ بُزرگ ٲسۍ اَمی حساب سونٛچان۔ تِمن گۄنہن گژھِو معاف۔ تُہۍ ؤنِو مےٚ، حضرت یونس علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ زن اللہ تعالیٰ تٔمِس ناراض چھُ سپدان، سُہ کتھ پٮ۪ٹھ چھُ تٔمِس سپدان؟ کون سا گناہ تھا اس کے پاس؟ یا پیغمبرن متعلق تہِ چھِ ونان، تِمن نِش ٲسۍ نہٕ تِم گۄناہ۔ وٕچھِو تُہۍ، پیغمبر چھُ آسان معصوم، تٔمِس اوس یُتُے نیگلیجنس اِن ڈیوٹی۔ اور سۄ نیگلیجنس آف ڈیوٹی کیٛاہ ٲس؟ بہٕ چھُس سۄ سمجھان یِتھ پٲٹھۍ، اگر 4 بجہِ تامَتھ ٲس ڈیوٹی، 10 ٹُو 4، یہِ درٛاو 3:55۔ یُتُے درٛایو سُلہِ، زیادٕ درٛایو نہٕ سُلہِ کینٛہہ، بلکہِ وَنہٕ بہٕ 3:58 درٛاو یہِ۔ پٔتمٮ۪ن ترٛٮ۪ن دۄہَن منٛز درٛاو یِمَن وۄنۍ عذاب اوس وۄنۍ یہِ تَمہِ پَتہٕ لاسٹ یُس تَتھ اوس، اَوٲرٕس تِمنٕے منٛز درٛاو یہِ۔ یِتھسٕے پٮ۪ٹھ روٚٹ اللہ تعالیٰ ہَن تٔمِس نیگلیجنس اِن ڈیوٹی۔ وۄنۍ اگر نَے ژٕ تہٕ بہٕ ڈیوٹی دِمو، تیٚلہِ کیٛاہ چھُ قرآنِ پاکُک فٲصلہٕ؟ وَادْعُ إِلَىٰ رَبِّكَ وَلَا تَكُونَنَّ مِنَ الْمُشْرِكِينَ۔ خۄداے سٕنٛزِ وَتہِ منٛز ناد دیُن چھُ پیغمبرن ہٕنٛز کٲم۔ اور رسوٗلِ رحمت صلی اللہ علیہ وسلمس یِوان وننہٕ، وَادْعُ إِلَىٰ رَبِّكَ، پننِس رۄبس کُن دِ لُکن ناد۔ وَلَا تَكُونَنَّ مِنَ الْمُشْرِكِينَ، مُشرِکن منٛز مہ گژھ شٲمِل کینٛہہ، یعنی کلمے آو نہٕ سمجھ۔ مُشرِک ونو أسۍ تٔمۍ سٕے، ییٚمِس نہٕ کلمے یی سمجھ۔ گوٚو خۄداے سُنٛد فٲصلہٕ چھُ تٔمِس، ژٕ ووتُکھ شرکس منٛز۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ قرآن وَنان۔ بہرحال، یہِ چھُ ایٖمانَس مُتعلِق یہِ بہٕ کَتھ اوسُس وَنان۔ تہٕ اَتھ منٛز چھُ پَتہٕ بٕتھِ تقویٰ تہِ، بہٕ کیٛاہ وَنہٕ وۄنۍ، تَمیُک وقت تہِ چھُنہٕ تیوٗت کینٛہہ۔ البتہ اِشارٕ کَرٕ، یُس أسۍ یہِ تقویٰہٕچ کَتھ چھِ کَران، اللہ تعالیٰ کیٛازِ وَنان، لَعَلَّكُمْ تَتَّقُونَ پوٚتُس اَتھ، شاید کہِ تۄہہِ منٛز گژھِ تقویٰ پٲدٕ۔ حالانکہِ أسۍ چھِ عام طور وَنان، اللہ تعالیٰ گوٚژھ مےٚ رحم کَرُن۔ رحمَس چھُ اَکھ شرط تھوٚمُت قرآنِ پاکَن، وَاتَّقُوا اللَّهَ لَعَلَّكُمْ تُرْحَمُونَ۔ خۄدایَس کھوٗژِو، شاید یی تۄہہِ پٮ۪ٹھ رحم۔ گوٚو رحم ییٚلہِ أسۍ ژھانٛڈو، أسۍ عام طور چھِ وَنان، خۄداے کٔرِن رحم، خۄداے کٔرِن رحم۔ کُنہِ جایہِ آو وَننہٕ، وَأَطِيعُوا اللَّهَ وَالرَّسُولَ لَعَلَّكُمْ تُرْحَمُونَ۔ خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗل سٕنٛز کٔرِو اطاعت، تاکہِ شاید تۄہہِ پٮ۪ٹھ یی رحم کرنہٕ۔ گوٚو، یُس أسۍ عام طور چھِ پننِس گفتگوٗوَس منٛز وَنان، اللہ تعالیٰ کٔرِن رحم، تَمہِ ساتہٕ چھِنہٕ أسۍ قرآنِ پاکٕچ یِم آیات تھاوان، یِم تَتھ شرٲیِط چھِ، بہٕ چھُسا تِم فُلفِل کران اکھ ہا تہِ تِمو منٛز؟ تہٕ بہرحال، بہٕ اوسُس تۄہہِ وَنان، ایٖمان کَتھ چھِ وَنان؟ اَتہِ چھِ واریاہ چیٖز۔ ایٖمانَس چھِ کہِ یہِ تہِ تھٲیزیو یاد کہِ ایٖمانَس چھِ ترٛےٚ درجہٕ تہِ۔ یہِ اوس افضل تریٖن بہٕ ایٖمان تہِ وَنان، مگر سُہ تہِ بوٗزِو تُہۍ، سُہ تہِ چھُ حدیٖثَس مُبارکَس منٛز۔ کیٛازِ سٲری تہِ چھِنہٕ اَکی لیولہِ ہِنٛدۍ تہِ آسان کینٛہہ، سَمجھِتھ ہٮ۪کان کَتھ کہِ ایٖمانَس چھِ تِم ترٛےٚ درجہٕ تہِ۔ تُہۍ بوٗزِو، تُہۍ اگر أسۍ کانٛہہ بُرٲیی وٕچھِ، تیٚلہِ تیٚلہِ چھُس کم سے کم اَتھ سۭتۍ، زیوِ سۭتۍ رُکاوُن، نتہٕ گوٚو فاینلی دِلس منٛز بُرٕ زانُن۔ اور حضرت علی رضی اللہ تعالیٰ چھُ اَتھ حدیث مبارکس بہتریٖن تشریح کران۔ سُہ دپان، اگر یہِ ترٛیٚیِم درجہٕ چھُنہٕ ژےٚ منٛز کینٛہہ، تو آپ ایک زندہ لاش ہو، you are a dead body۔ روحٲنی طور سُہ آسہِ، حالانکہ سُہ آسہِ نہٕ ڈیڈ ہُتھ پٲٹھۍ کینٛہہ، سُہ آسہِ میانہِ پٲٹھۍ زیادٕ کَتھ تہِ کران، تھوٚد تہِ وۄتھان، پکان تہِ، بلکہِ کٲنٛسہِ چپاتھ تہِ والان، کٲنٛسہِ پٮ۪ٹھ ظُلُم تہِ کران۔ سُہ آسہِ نہٕ قبرِ منٛز ووتمُت کینٛہہ، لیکن دپان چھِس، از رویہِ ایمان، از رویہِ قرآن، از روز حدیث، you are dead۔ ژٕ چھُکھ مۄردٕ۔ اگر ژےٚ ترٛیٚیہِ، وۄنۍ ؤنۍتو، ییٚلہِ بُرا آسہِ میٲنِس دِلس منٛز کُنہِ بُرٲیی مُتعلق، مسلمان میں برائی کی گنجائش ہی کہاں ہے؟ مےٚ سمجھنٲیتو یہِ۔ یُس یہِ رُشوت، یُس اَسہِ کٔمِشن، یُس اَسہِ مِلاوٹ، یُس اَسہِ أکِس اکھ سُنٛد بیاس وغیرہ، اَتھ کَتہِ چھِ گُنجٲیِش پَتہٕ؟ ہے، ژٕ گژھکھ اَمیُک موٗل پرٛاٹَن وٲلۍ آسُن، اَمیُک کَنچی لاگَن وول آسُن۔ تو کہاں سے آپ نے یہ گنجائش ڈھونڈی ہے کہ میں مسلمان ہو کے پھر کوئی گناہ کروں گا؟ بائی ایکسیڈنٹ ہیٚکہِ نہٕ گٔژھِتھ، ایز اے ہیوٗمن بیٖنگ چھِ أمِس ایرر ہیٚکہِ گٔژھِتھ۔ ییٚلہِ حالات تہِ آسن خراب، وَتھ تہِ آسہِ خراب، أکِس ایکسپٲرٹ سے ایکسپٲرٹ ڈرائیورس نِش تہِ ایکسپیکٹ أمِس تہِ ما گژھِ ایکسیڈنٹ۔ ایسا ہو سکتا ہے، ایسی گنجائش ہے۔ اللہ تعالیٰ ہن چھِ سٲنۍ سٲری فطرتی تقاضہٕ کٔرمٕتۍ پوٗرٕ۔ یہِ تہِ ووٚنُن، لا یکلف اللہ نفسا الا وسعہا۔ تُہنٛدِ وسعت علاوٕ تہِ پرٛژھو نہٕ تۄہہِ بہٕ کینٛہہ۔ یعنی دٔسلس یی دٔسلی حساب پرٛژھنہٕ، موٚزوٗرس یی موٚزوٗر حساب پرٛژھنہٕ۔ اَتٮ۪ن تہِ نہٕ کُنُے قٲیدٕ کینٛہہ، نہ سارنٕے دَپہِ نہ۔ یہِ تہِ چھُ تھوٚمُت اللہ تعالیٰ ہن، چھِ کٕم سۄنہری اصوٗل تھٲمٕتۍ اَسہِ۔ مگر بدقسمتی سان أسۍ چھِنہٕ تُکنتھ کُن گژھان کینٛہہ۔ بہرحال، یہِ چھِ وَنان چھِ پَتہٕ تقویٰ اَتٮ۪ن۔ تہٕ بہٕ کَرٕ اَکُے یوت، اَصلی چھُ تقویٰ، اگر تُہۍ مےٚ ؤنِو اَتٮ۪ن، اگر اَتٮ۪ن نِمو أسۍ معنی، شاید کہِ تۄہہِ منٛز گژھِ اطاعتُک جذبہٕ اُجاگر۔ تقویٰ گوٚو اصلی کہِ تۄہہِ گژھِ اطاعتُک جذبہٕ اُجاگر۔ یعنی تُہۍ کیٛازِ چھِ روزٕ، کیٛازِ چھِ أمِس ضبطِ نفس، کیٛازِ آو أمِس وننہٕ؟ ہارڈ ورکنگ کیٛازِ آس وننہٕ؟ سنسیئرٹی کیٛازِ آیہِ أمِس وننہٕ اپناونہٕ؟ کیٛازِ أمِس چھِ آمٕژ عظیٖم ذمہٕ دٲری ترٛاونہٕ۔ شہادتِ حق، امر بالمعروف و نہی عن المنکر، انصاف کی علم برداری، اقامتِ دین، خداے تعالیٰ سٕنٛز زٔمیٖنَس پٮ۪ٹھ خداے تعالیٰ سُنٛد نظام کرُن قٲیِم، یُس رسول رحمت صلی اللہ علیہ وسلم کوٚر۔ اور آج اتنی مسلمان کنٹریز ہے، کہیں بھی نہیں ہے، پھر ہم اپنے آپ کو مسلمان بھی کہتے ہیں۔ شرکہٕ منٛز کِتھ پٲٹھۍ چھِ پتہٕ أسۍ نیران، میری سمجھ سے باہر ہے۔ پتہٕ چھِ أسۍ دَپان، شرکس چھُنہٕ معٲفی۔ ہتا شرک چھا یُتُے یوت، ژٕ مانکھ ہُم ترٛےٚ زٕ چیٖز؟ تیٚلہِ ووٚن توحیٖد، ووٚن شیطانن تہِ۔ خداے سٕنٛدِس ذاتس، خداے سٕنٛدٮ۪ن صفتن کوٚرا تٔمۍ اِنکار؟ حُکمس کوٚرُن تٔمۍ، گیٹ آوُٹ، دفع گژھ۔ أسۍ کروس اَنٛد ہٮ۪تھٕے تتھ نظامس تہِ اِنکار، أسۍ گٔے توتہِ مُسلمان۔ اور یہِ تہِ پاو بہٕ یاد، قرآن چھُ ہیٚچھناوان اَسہِ یہِ تہِ، اے اِنسان، ژےٚ کوٚت واتنووُتھ پتہٕ یہِ ایٖمان؟ ایٖمان واتنوو أسۍ توٚت تہِ پتہٕ کہ پیغمبر ذات تہِ کٔرۍ أسۍ شہیٖد، اس کو بھی ہم نے ایمان کہا۔ حضرت صالح علیہ الصلوۃ والسلامس آیہِ سٲزِش کرنہٕ مارنٕچ، تتھ تہِ ووٚن اِنسانن یہِ اوس ایٖمان۔ حضرت عیسیٰ بنوونس نیٚچوٗ، تتھ تہِ ووٚن اِنسانن ایٖمان۔ عزیر بنوونس نیٚچوٗ، تتھ تہِ ووٚن اِنسانن ایٖمان۔ حالانکہ اللہ تعالیٰ ونان، تِمو کوٚر کُفر۔ تو ایمان کو ہمیں سمجھنا چاہیے۔ بہرحال وقت سپدیو تہٕ اتھ منٛز کینٛہہ ژٕ، بہٕ کرٕ بیٚیہِ ٲخرس پٮ۪ٹھ یِہوٚے گُزٲرِش، مےٚ چھَنہٕ سۄ صلٲحیت کینٛہہ، مگر مودبانہ گُزٲرِش، میں یہ وثوق سے کہتا ہوں، آپ کے پاؤں کے نیچے اپنی ٹوپی بچھا کے محض قرآنس کُن گٔژھتو۔ یعنی اگر مےٚ وۄنۍ کانٛہہ واقعی کھۄرن کرٕنۍ تھپھ، میں ریڈی ہوں اس کے لیے، مجھے کوئی جھجک نہیں ہے، بلکہ میری عزت اسی میں ہے۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ قرآن پزِ اَسہِ سمجھُن۔ اَسہِ ترٛوو یِہوٚے قرآن۔ آز چھُنہٕ کانٛہہ وَنان یہِ قرآن کینٛہہ۔ سارے ژھانٛڈِ منٛز وَتہٕ، how to escape۔ ایسکیپزم چَلہِ نہٕ رۄبَس نِش کینٛہہ۔ البتہ کوٗشِش کَرو أسۍ، اَسہِ چھِ پَتہ حالات تہِ چھِ، ہُہ تہِ چھُ، یہِ تہِ چھُ، سورُے کینٛہہ۔ پَنٕنہِ جایہِ کَرو کوٗشِش، پَتہٕ کَرو رۄبَس تہِ زارٕ پار۔ ترٛایہِ، اللہ تعالیٰ سٕنٛز چھُ مغفرت تہِ گرٛیٹ۔ مگر ییٚلہِ نہٕ بہٕ کوٗشِشٕے کَرٕ، ییٚلہِ نہٕ بہٕ ڈیوٹی پٮ۪ٹھ گوس، نیگلیجنس آف ڈیوٹی گئی دور کی بات، مجھے وہ پتہ ہی نہیں میری ڈیوٹی کیا ہے۔ شہادت حق کیا گوٚو، انصاف کی علمبرداری کیا گوٚو، امر بالمعروف و نہی عن المنکر کیٛاہ گوٚو، اقامت دین کیٛاہ گوٚو۔ ییٚلہِ مےٚ یِم ڈیوٹی، یِم چھِ تِم عظیٖم ذِمہٕ دٲری قرآنِ پاک چھِ، یِمنٕے ذِمہٕ دٲرِیَن پٮ۪ٹھ چھُ أمِس گژھُن کھڑا۔ دَپان چھِس، ییٚلہِ نہٕ ژٕ یَتھ ماہِ رمضانَس تیٚلہِ گژھی ژےٚ ٹرینِنٛگ آسٕنۍ، کیٛازِ دُنیاہُک تہِ چھُ دستوٗر، ڈاکٹر آسہِ بَناوُن، أمِس چھِ ٹرینِنٛگ پٮ۪وان دِنۍ، اِنجیٖنَر آسہِ بَناوُن، أمِس چھِ پٮ۪وان ٹرینِنٛگ دِنۍ۔ ییٚمِس تہِ چھُ وَنان، ژےٚ چھے اَکھ عظیٖم کٲم دِنۍ دُنیاہَس منٛز کَرٕنۍ انجام، اس سے بڑھ کر کوئی دنیا میں کام نہیں ہے۔ أمِس گژھِ نا ٹرینِنٛگٕے آسُن، أمِس گژھِ نا سیلبسٕے آسُن۔ اور أسۍ چھِ بیٚیہِ وَنان کُنہِ ساتہٕ یہِ تہِ، دُنیاہَس منٛز چھِ أسۍ چالاک بَنان۔ کُنہِ بَنوو نہٕ أسۍ کانٛہہ ڈاکٹر نٔرسِنٛگ سیلبس سۭتۍ۔ یعنی ییٚمۍ نٔرسِنٛگ کالجَس منٛز پوٚر، تٔمِس ووٚن نہٕ اَسہِ زانٛہہ ڈاکٹر۔ مگر ییٚتہِ چھِ أسۍ یَژھان نٔرسِنٛگ سیلبس سۭتۍ مُسلمان بَناوُن۔ سُہ گوٚو قرآنہِ بغٲر مُسلمان بَناوُن۔ یہ بھی ہم کر رہے ہیں معاشرے میں، اور دین کے کام کرنے والے بھی یہ کام کرتے ہیں، ایسی بات نہیں ہے۔ چھُنہٕ وۄپَر کران کانٛہہ، یہِ چھِ أسی کران۔ تَمی وَنیٛاو علامہ اقبالن، شیخِ مکتب سے کشادِ دل کہاں، کس طرح ہو کبریت سے روشن بجلی کا چراغ۔ ہے، یہِ بجلی بٔتۍ چھُکھ نہٕ زالان ماچسہٕ سۭتۍ کینٛہہ، ژےٚ پتہٕ یہِ گژھِ نہٕ اَمہِ سۭتۍ روشن کینٛہہ، اَتھ چھُکھ ژھانٛڈان 220 وولٹ کرنٹ۔ ییٚتہِ تہِ چھُ 220 وولٹ ضوٚرَتھ۔ اگر انسان کو مسلمان بنانا ہے، روشن کرنا ہے اس کے دل کو۔ اَتہِ چھُس نہٕ بہٕ ماچِس کران، تَتہِ ترٛاونم اَسُن۔ مگر ییٚتہِ ییٚلہِ بہٕ کران چھُس، تیٚلہِ چھُنہٕ اَسُن مےٚ کٕہٕنۍ ترٛاوان، تیٚلہِ چھُ دَپان بہٕ چھُس عٲلِم۔ تیٚلہِ چھُس عٲلِم تہِ بہٕ، تیٚلہِ چھُس وٲعظ تہِ بہٕ، تیٚلہِ چھُس مُفتی بہٕ، تیٚلہِ چھُس مولوی تہِ، مولانا تہِ، کینٛہہ تہِ چھِ مےٚ ڈگری میلان۔ بہرحال، اللہ تعالیٰ کٔرِن معاف۔